مُشیٖد دوٚپُس مگر زانہٕ ہن نہٕ کیٚنٛہہ تہٕ اَسہِ کَتہِ زانیو اَسہِ کَر زانیو أسۍ چھِ بحث کَران اَسہِ کَر زانیو أسۍ چھِ وانَن پٮ۪ٹھ یہِ کَتھ تُلان أسۍ چھِ مِٹِنٛگَن منٛز یہِ کَتھ تُلان أمۍ سٕنٛز اَسہِ کیٛاہ پَتہ چھُ أسۍ کٕہٕنٛز کَتھ تُلان افسوٗس افسوٗس ووٚنُکھ ووٚنُکھ واقع یِم بحث کَران چھِ خاتِم الحدیٖث چھِ جماعت اِسلامیہ چھِ حنفیہ چھِ بریلوی چھِ دِل معلوم کار یہِ سٹیج پٮ۪ٹھ افسوٗس کَرتا ہوں اِس ذات کہِ بارے میں بحث اَتٮ۪ن گُنجٲیشی چھَنہٕ مَلکَن حضرت جبریٖل ہیٚکہِ نہٕ اَتھ پٮ۪ٹھ کَتھ کٔرِتھ سردارِ ملائکہ علیہ السلام چھا علیہ السلام ییٚلہِ نہٕ حضرت جبریٖل ہیٚکہِ ذاتہِ حضرت رحمتن لِلعالمیٖن کَتھ تُلِتھ تہٕ بریلوی کَتھ کَرٕ وول جماعت اِسلامیہ وول بے صفت حنفی أسۍ چھِ بے صفتٕے لُکہٕ ہٕنٛدٮ۪ن کَٹن لُکہٕ ہٕنٛدٮ۪ن رَچھان لُکہٕ ہٕنٛدِس زِراعتَس پٮ۪ٹھ کَتھ وۄنۍ چھِ مےٚ دَسگیٖر سُنٛد ختم یہِ چھُم نیُن مخدوٗم صٲبُن یہِ گٔے بے صفتٕے کیٛاہ بحث کَرو أسۍ اَتھ بُلہِ واپَس دَپان ژےٚ نہ پَتہ کِہیٖنۍ ژےٚ دِموے واپَس یہِ ژےٚ روومُت چھُ ییٚمہِ خٲطرٕ ژٕ وَسان چھُ سُہ حظ چھُ تُہُنٛد ظٲہِر یہِ حظ ژےٚ تعٲریٖف کٔرِتھ دروازَس پٮ۪ٹھ پَتھر پٮ۪تھ ژےٚ حظ کٔرِتھ ڈٮ۪کَس تعٲریٖف ژےٚ حظ کٔرِتھ بٕتھِس تعٲریٖف مگر زانہٕ ہن نہٕ روومُت کیٛاہ یُس ہا یہِ روومُت چھُ أمِس منٛز ہا گژھِ گُم اَرداہ ساس پانہٕ راے نہٕ نہ چھے نہٕ ژےٚ عبدالمطلب ییٚلہِ نہٕ عبدالمطلب صورت چیلینج کَرنہٕ بارگاہہِ عزتی منٛز درخانہ کعبچہِ چار دیواری منٛز غٲبی آواز ییٚلہِ پَتھر پیوٚمُت حضرت عبدالمطلب بُلہِ باب حضرت رحمت کیٛاہ مگر باقین ہُنٛد حقیٖقت ہٕنٛز اصلیت ہٕنٛز سۄ تھاوُن ژوٗرِ تَمام کایناتَس ییٚلہِ تَمام کایناتَس آو ملکوٗت تہِ آو جِنیات تہِ چھَنہٕ کَتھٕے جِنَن چھَنہٕ پَچھان تیٖژ آسان کیٚنٛہہ جِنَن گوٚو یِہوے تکلیٖف واتناوُن کٲنٛسہِ پَچھان چھِ اِنسان اَتھ پٮ۪ٹھ کیٛاہ بحث کَران یِم چھِ ٹی وی یَن پٮ۪ٹھ بحث کَران پَتہٕ کَڑان اَکھ أکِس لیٹ کَتھ پٮ۪ٹھ چھِ بحث اگر کَرُن چھُ سُہ گوٚو کُلٮ۪ن پٮ۪ٹھ کَرُن بحث میوٕ کیٛاہ چھُ ہُتھ میوَس تہٕ یَتھ میوَس دانہِ بیلِس پٮ۪ٹھ کَرٕنۍ ہے بحث کَران چل سر اگر یِمَن طاقت چھُ یِمَن سارنٕے جمٲژ ہٕنٛدٮ۪ن زِٹھٮ۪ن کانٛہہ سُہ جمٲژ اِسلامِک زیُٹھ چھُ الحدیٖثَن ہُنٛد زیُٹھ چھُ حنفیَن ہُنٛد زیُٹھ چھُ بریلیَن ہُنٛد زیُٹھ چھُ دیوبندیَن ہُنٛد زیُٹھ چھُ اِمامی جعفری فقہُک زیُٹھ آسہِ خاص بڈگام آسہِ یا بیٚیہِ کُنہِ آسہِ یا زیبل آسہِ یا کرگِل آسہِ یا ایران آسہِ آو کِسی جگہ مٲدان کَرو بَس نوٚوُے خۄربان یہِ نَے کھۄرناوُنے آسان مےٚ آسہِ نہٕ لوگاٹا وگاٹا سۭتۍ مےٚ بہٕ وَنہٕ نہٕ دوٚیمِس مےٚ سۭتۍ دوٚیمِس وَنہٕ نہٕ بہٕ سۭتۍ بَچَس وَنہٕ نہٕ بہٕ پنٛنِس مےٚ سۭتۍ کَرٮ۪م کیٛاہ تَتہِ کَرٮ۪م کیٛاہ بَچہِ کیو کَرِ مےٚ خانٛدارِ کیو کَرِ مےٚ تَتہِ نوشہٕ کوٗر کیو کَرِ مےٚ تَتہِ ژٕ کیو کَرَکھ مےٚ ژٕ وٕچھَکھ تَماشہٕ ہے پَتہٕ یِتھ پَنٕنہِ مَرضی مگر میٛٲنۍ دعوت آسہِ نہٕ أکِس پَتہٕ وٕچھو تیٚلہِ کَتھ پٮ۪ٹھ چھُکھ بحث کَران کَتھ پٮ۪ٹھ کوٚرُتھ کایناتھ کَران کَتھ پٮ۪ٹھ کٔرٕتھ چھُ دیٖنَس کَتھ پٮ۪ٹھ چھُکھ کٕنان کَمہٕ چھَلہٕ چھُو کَران کیٛاہ دٔلیٖل چھِ یہِ حظ چھُ تَران اَمے فِکرِ تُہۍ کیٛاہ چھُو کَران خلق چھِ نَتہٕ وَدنَس سۭتۍ زِنٛدہ باد زِنٛدہ باد زِنٛدہ باد پَیی نہٕ زِنٛدہ باد کیٛاہ سُبحان اللہ سُبحان اللہ ییٚتہِ گوٚو نہٕ زِنٛدہ باد ییٚتہِ گوٚو سُبحان اللہ مگر پَیی نہٕ سُبحان اللہ کیٛاہ عبدُاللہ یَتھ پٮ۪ٹھ کَرو یَتھ پٮ۪ٹھ ہے یہِ عبدُاللہ کیٛاہ عبدُاللہ سُنٛد مقام کیٛاہ عبدُاللہ سُنٛد مقام کیٛاہ چھُ کعبہ کوثر اللہ تعالیٰ دَپان پَتہٕ بَس وۄنۍ رَلے أسۍ عبدُاللہ تہٕ بہٕ رَلے اَبہٕ تہٕ بہٕ تیوٗت رَلے وۄنۍ چھَنہٕ اَسہِ فرقہ کِہیٖنۍ ژٕ کَتہِ واتَکھ یوٚتَتھ تہٕ پَتہٕ وَنَکھ تَتہِ کیٛاہ گوٚو کعبہ کوثرَس نِش کَتٮ۪ن واتَکھ مطلب جبریٖل کَتہِ تام پیٚیو حضرت جبریٖل سُہ پیٚو نہ شِدراہ شِدراہ کَتہِ چھُ تہِ زانہِ سُے مےٚ کیٛاہ پَتہ چھِ مگر پیوٚو یوٚتَتھ کَر واژَکھ ژٕ
بہٕ ہسا کرا کتھ ہاں بہٕ حظ کرٕ بیر کِتھ پٲٹھۍ ژٹن کُنہِ بٹن پٲٹھۍ ہے ہالسٹر ہوکھرِ کِتھ پٲٹھۍ اَنہِ قٲدِر بٹن پٲٹھۍ جنگل کِتھ پٲٹھۍ ژٹو ڈوٗنۍ کِتھ پٲٹھۍ نِمو درٛوگ کِتھ پٲٹھۍ بولو سڑیمٕتۍ چیٖز کِتھ پٲٹھۍ دِمو سنہِ کِتھ پٲٹھۍ نِمو لُکہٕ ہٕنٛز نۄشہٕ کورِ کِتھ پٲٹھۍ ڈالو بٲے بارنٮ۪ن دُن کِتھ پٲٹھۍ کرو فاس مٲلۍ پٔتھرن دُن کِتھ پٲٹھۍ کرو فاس مۄنڈٕ فنڈ کِتھ پٲٹھۍ کھٮ۪مو کٔدٕل کِتھ پٲٹھۍ کھٮ۪مو مدبر کِتھ پٲٹھۍ کھٮ۪مو وتہٕ کِتھ پٲٹھۍ کھٮ۪مو ٹچہِ کِتھ پٲٹھۍ کھٮ۪مو جنگلات کِتھ پٲٹھۍ کھٮ۪مو کۄلہٕ کِتھ پٲٹھۍ کھٮ۪مو اتھ پٮ۪ٹھ کرٕ بہٕ حظ یہِ چھُ ژےٚ پتہ مگر کتھ پٮ۪ٹھ کرکھ بہٕ حظ بہٕ چھُس گاڈ مےٚ سوٗز گاڈ اللهم صل وسلم على